السلام علیکم ورحمۃ اللہ۔ کشمیرس منٛز یی ارتھ کویک، کٲشِر پٲٹھۍ چھِ وَنان بنیُل۔ ایکسپرٹن ہُنٛد وَنُن کیٛاہ چھُ اتھ بارس منٛز؟ چوٗنٛکہِ تُرکی منٛز آو ارتھ کویک، تتھ اوس میگنِچیوٗڈ 7.5۔ وننہٕ چھُ یِوان، یعنی ایکسپرٹن ہُنٛد وَنُن چھُ کہِ کشمیرس منٛز یی ارتھ کویک، یعنی بنیُل، تتھ آسہِ 9 میگنِچیوٗڈ۔ یہِ کتھ حدس تام چھِ پوٚز؟ یتھ ویڈیوس منٛز کرو أسۍ اتھ بارس منٛز کتھ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ کٲشُر بوے۔ چوٗنٛکہِ کینٛہہ دۄہ برونٛہہ آو تُرکی منٛز اکھ ارتھ کویک، کٲشِر پٲٹھۍ چھِ وَنان بنیُل، اردو پٲٹھۍ چھِ وَنان زلزلہ۔ تۄہہِ آسیو پَیی، وننٕچ ضروٗرت چھِنہٕ کینٛہہ۔ اکھ بنیُل آو، یعنی تتھ اوس میگنِچیوٗڈ 7.5۔ تتھ بنلس منٛز کۭتیاہ لُکھ گُزرے، یعنی کۭتیاہ مکان گٔے فنا، تِم ارتھ کویک سۭتۍ کۭتیاہ لُکھ گٔے تتہِ ختم۔ اڑٮ۪ن ہٕنٛز باڈی چھِنہٕ وُنہِ اَتھِ لگان، یعنی کۭژاہ بلڈنگ پیٚیہِ، کوٗتاہ نۄقصان گوٚو تتہِ۔ اڑٮ۪ن ہٕنٛز باڈی چھِ آز لگان اَتھِ، اڑٮ۪ن ہٕنٛز باڈی چھِنہٕ وُنہِ اَتھِ لگان۔ یہِ کتھ حدس تام چھِ پوٚز؟ چوٗنٛکہِ یہِ چھُ ایکسپرٹن ہُنٛد وَنُن، یہِ چھُنہٕ میون وَنُن کینٛہہ، ایکسپرٹن ہُنٛد وَنُن چھُ۔ یہِ چھُ وٕنکیٚس نیوزن منٛز تہِ چلان۔ وننہٕ چھِ یِوان کشمیرس منٛز یہِ ارتھ کویک۔ چوٗنٛکہِ تُرکی منٛز آو ارتھ کویک، تتھ اوس میگنِچیوٗڈ 7.5۔ وننہٕ چھِ یِوان کشمیرس منٛز یہِ ارتھ کویک، تتھ آسہِ میگنِچیوٗڈ 9۔ وۄنۍ ٲسِو تُہۍ سونٛچان کر یی، کمہِ وِزِ یی؟ ایکسپرٹن ہُنٛد وَنُن چھُ یہِ ہیٚکہِ کُنہِ تہِ وِزِ یِتھ، یعنی یہِ ہیٚکہِ اچانک یِتھ، مگر یہِ چھُ سورُے خۄدا صٲبس تام۔ یہِ خۄدا صٲب یژھِ تی گژھِ۔ اگر خۄدا صٲب یژھِ بنیُل گژھِ یُن، بنیُل گژھِ۔ اگر خۄدا صٲب یژھِ نہٕ کِہیٖنۍ، بنیُل گژھِ نہٕ۔ چوٗنٛکہِ خۄدا صٲب چھُ ییٚمہِ دُنیاہُک مٲلِک، تٔمِس چھُ سورُے کینٛہہ پتہ، سُہ کیٛاہ کرِ برونٛہہ کُن۔ أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ ؤنِتھ کِہیٖنۍ، سون چھُ صرف فرض بنان اپڈیٹ واتناوٕنۍ برونٛہہ کُن۔ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔